یہ ٹانگ ونکس گا شیٚے ہتھ تہِ کہینۍ ٹوٹلی گا شیٚے ہتھ رۄپیہِ علاوٕ بیٚیہِ وٕچھ ٹانگ کیاہ چھِ ناگ ٹنگ کیاہ چھِ پرُس کیاہ ریٹ ٲسٕس پرُس اوس یہِ کہِ یہِ ٹنٛگ گژھان پنٛداہ شیٚتھ باہ شیٚتھ تُرٛواہ شیٚتھ ونکیٚس وٕچھِ ٹنٛگ کیاہ چھِ ونکیٚس کشمیر ایس این ایس دیکھنے والے تمام ویورز کو پھر سے ہمارا پیار بھرا سلام آپ کا میزبان نوید الحق ہم بات کریں گے آج سیب اور جو ہے ہمارے کشمیر میں جو ناشپاتی نکلتے ہیں وہ اتارنے کا وقت آ گیا ہے اور اگرچہ ہم کچھ ٹائم پہلے کی بات کریں گے کچھ ہی ٹائم پہلے یہ سیزن جو ہمارے کشمیر میں سٹارٹ ہو گیا لیکن کیا ان کشمیری زمینداروں کے ساتھ ابھی انصاف ہو رہا ہے کیا ان کو برابر ریٹ مل رہی ہے کیا ان کو جو ہے محنت مزدوری اس میں لگتی ہے وہی برابر آتی ہے یا نہیں آج جب ہم یہاں پہ آئے تھے ان کے ساتھ بات کرنے کے لیے لیکن ان کا یہاں پہ کہنا تھا یتھ ہسا ریٹ گۄڈنیٚتھ مثال کم کم مگر خرچہ اتھ یِوان کم یتھ چھنہٕ یِوان ؤنکیٚس اسہِ برابری کتھ نہ کھادِ نہ دوہس نہ موزوٗرن تہٕ نہ پیٖٹ پیٖٹ وٕچھ ژٕ کۭتِس پٮ۪ٹھ ووت گاسہٕ باقٕے باقٕے چیٖز یتھ چھنہٕ ؤنکیٚس تتھ تیٚلہِ برابری کہیٖنۍ وۄنۍ چھِ أسۍ دپان أسۍ ہسا کرو کٲم اکھ چیٖز أسۍ دِمو نہٕ یِمن باغن کُن وۄنۍ توجوٗدٕے کیازِ ییٚلہِ اَسہِ گاٹہٕ آو مطلب کِہینۍ بَنیو نہٕ اَتھ منٛز أسۍ چھِ وۄنۍ مجبوٗر گژھان أسۍ ہسا ژھٕنو یہِ ژوٗنٛٹھۍ کارٕے ترٲیِتھ لیکن فی الحال ہم آپ کو یہ بتائیں گے جو کہ ان کا کہنا تھا وہ یہ تھا کہ جو مارکیٹ میں ہے بیرونی ملکوں سے آئے جو سیب ہیں ان کی وجہ سے کشمیر کے سیبوں کا بھی جو ہے مارکیٹ وہ ڈاؤن ہو گیا کل ہم نے ایک سٹوری کی تھی جس میں ہم نے آپ کو دکھایا تھا کہ اخروٹوں کی جو ہے قیمت کم ہو گئی ہے مارکیٹ ویلیو کم ہو گئی تھی لیکن جب ہم آج یہاں پہ سیبو کے مالکان کے ساتھ ہم بات کرنے آئے ان کا بھی کچھ ہی رد عمل ہے ان کا کہنا ہے کہ کشمیر کے جو سیب ہیں ان کی دن بدن جو ہے جو مارکیٹ ویلیو ہے وہ کم ہوتی جا رہی ہے ان کی مانگ کم ہوتی جا رہی ہے اگر ہم دیکھیں گے پورے ہندوستان میں کشمیر کے سیب مانے جاتے تھے اس کے بعد ہماچل کے سیب مانے جاتے تھے لیکن یہ دونوں سیب جو ہے ابھی لگ رہا ہے کہ شاید ان کی مارکیٹ ویلیو کم ہوتی جا رہی ہے اگرچہ ہم دیکھیں گے 1200 جس 1200 ریٹ ہوتی تھی وہی آج 600 میں بھی بکتی ہے اگر ہم ناشپاتی کی بات کریں گے جس ناشپاتی کے ایک پیٹی کی قیمت 1500 تھی وہی ناشپاتی کی پیٹی آج ایک جو ہے 700-600 میں بکتی ہے لیکن اگر ہم دیکھیں گے جو ان کو فرٹیلائزرز دکان سے ملتے ہیں کیا ان میں برابری آتی ہے اگر ہم دیکھیں گے جو ان کو مزدور لگتے ہیں اس کام میں کیا وہ ان کی برابری آتی ہے آج جب ہم ان سے بات کی تو سچ میں دل کو جو ہے دل دکھ گیا جب انہوں نے کہا کہ قسم کھا کر کہا کہ اس میں جو ہے وہ برابری نہیں آتی آئیے ہم یہاں پہ کچھ جو ہے آنر سے بات کرتے ہیں اور آپ کو بھی دکھاتے ہیں کہ کیا کچھ ان کا کہنا ہے ہارٹیکلچر صاحب جی مطلب یوان اس ہارٹیکلچر اور تم تہِ چھِنہٕ دِوان توجہ اتھ بالکل کہیٖنۍ یِمن ٲس ذمہٕ دٲری بنان یہِ مال گوٚژھ مطلب واتُن منڈین منٛز اتھ گٔژھ سانہِ مطلب ریٹ یِنۍ اسہِ اگر یتھ ؤنکیٚس بوزو یتھ چھنہٕ کٕہٕنۍ برابری اسہِ کٕہٕنۍ برابر اسہِ چھُنہٕ ؤنکیٚس دِلچسپی یتھ مالس کُن مطلب گۄڈنیٚتھ ٲس یِوان مطلب ریٹ 1000-1200 اوس گژھان پرُس تہِ پیرِس تہِ گوٚو 1000-1200 تہِ یُتھ مال آسہِ ہا زٕ نمبر گوٚو کم کم اکھ نمبر گوٚو 1000-1200 ؤنکیٚس چھنہٕ سۄ ریٹھا یِوان اسہِ بالکل کِہیٖنۍ مگر چھِ ریٹ چھِ یتھ چھِ دپان نیٚبرِم مال ہسا چھُ یِوان کشہِ واریاہ مال چھُ یِوان نیٚبرِم یتھ نظر سٲنِس مالس چھِنہٕ ؤنکیٚس پرٛژھان کِہیٖنۍ یہِ اسہِ پنٕنۍ سٹیٹ کشمیٖر مگر یتھ کٔرٕکھ ؤنکیٚس لۄکٕٹ نظر یتھ مالس چھُنہٕ بالکل اسہِ یِوان کِہیٖنۍ دُنیاہس منٛز یا مطلب یِوان چھُ ماننہٕ ؤنکیٚس سون کشمیٖرُک ژوٗنٛٹھ کیاہ چھُ یِوان ماننہٕ کشمیٖرُک ژوٗنٛٹھ مگر یتھ تہِ کٔرٕکھ اسہِ بےٚ قدری زبردست پٲٹھۍ اسہِ چھنہٕ یتھ ریٹھا یِوان ؤنکیٚس کِہیٖنۍ ییٚلہِ وۄنۍ کھادِ تہِ کرو أسۍ حِساب دوہن تہِ کرو حِساب مطلب 1.5 رۄپیہِ چھِ پیٚوان اسہِ أکِس لیٖٹرس ٹریکٹر وٲلِس دِنۍ چھکنس دوہس دوا چھُ یِوان کھاد پیٚیہِ مطلب یوٗز وٕچھ تۄہہِ کھاد تہِ کۭژاہ درٛوج گٔے تتھ برعکس ییٚلہِ أسۍ وۄنۍ یتھ کرو أسۍ حِساب یتھ مالس یتھ چھُنہٕ اسہِ بالکل کِہینۍ بچان سون روزگار اوس یتھ پٮ۪ٹھ اسہِ بچان مطلب واریاہ اوس یُس یہِ میوٕ سدان سٲنۍ ٲسۍ یتھ پٮ۪ٹھ ٲس دُنیا بچان مطلب ییٚتیُک موٚزوٗر اوس بچان گاڑِ وول اوس بچان سٲری ٲسۍ بچان یتھ پٮ۪ٹھ زٔمیٖندار تہِ اوس بچان ییٚتہِ چھِ زٔمیٖندارو اسہِ چھُ کوٚرمُت کے سی سی لون سُہ ٲسۍ اسہِ مال والان یہِ ٲسۍ کران روان پتہٕ ٲسۍ کران سُہ واپس یتھ اندر تِم پونٛسہٕ تہِ یِن نہٕ اسہِ ؤنکیٚس نہ یِن اتھ مطلب خرچہِ چھُ نہ یِن اتھ خرچٕکۍ پونٛسہٕ نہ یِن تِم کے سی سی پونٛسہٕ أسۍ چھِ ؤنکیٚس پریشٲنی حال أسۍ ہے کرو تہٕ کرو بہٕ گژھ مان ژٕ یتھ گٔے مطلب یہِ 2-3 ؤری گٔے اتھ مطلب بالکل سے بالکل یہِ ہسا یہِ تیٚلہِ چھِ گورمینٹس گوٚژھ مطلب یہِ گٔژھ واتٕنۍ یہِ شیٚش گورمینٹس یتھ گوٚژھ اسہِ باو یُن بیرونی مُلکن ہُنٛد مال گوٚژھ بنٛد گژھُن اسہِ گوٚژھ باو یُن اگر ونان چھِ یِم اسہِ ہسا چھِ کشمیٖرُک ژوٗنٛٹھ پسنٛد مگر یِم کٔرِن سا نیٚبرِم ژوٗنٛٹھ بنٛد مال بنٛد اسہِ آیہِ یتھ ریٹ